السلام علیکم ورحمۃ اللہ وبرکاتہ مے چھ ومید تہ سری اسیو اصل پٹھ بچس تہنز کشمیری ٹیچر عصمت سلطان سنس ازکس موضوعس چھ ناو شاہدرہ شریف یس زن اخ زیارت چھ یعنی یہ چھ آستانس ناو تہ کھلیو پنن پنن کتاب اس پرو امی سبقک مشکل الفاظ گڈ تاریخی تھدی پائے مرید قیام زیل پنجر وگ لنگر عرس محراب رازویر چھ جوم صوبک اخ بوڑ علاقہ رازویر چھ جومس اکس علاقس ناو یہ علاقہ چھ تاریخ اعتبار سٹھا اہم ہسٹری من چھ یہ واریا فیمس ات علاقس من چھ تھدی پائے عالم ادیب تو بزرگ پیدا گمت یس رازویر ایریا چھ جومیک اتس بڑ بڑ عالم زامت ادیب یعنی رت رت بزرگ اس امہ ایریک یمن تواریخی شخصن منز چھو سید غلام شاہ بادشاہ سٹھا ناماوار یموی منز اوس اکھ شخصا یس زن واریا فیمس اوس تمن اوس ناو سید غلام شاہ بادشاہ تہند ذات سنس چھو سدہ شیت شرہ عیسوی ماننے یوان یعنی تم چھ زامت سدہ شیت شرہس منز یم اس راول پنج منز زامت زامت کا جائے اس راول پنج منز تت پیٹ چھوک رازویر تشریف اونمت تو تت پیٹ آئی جوم ایریا ہس مز تو بیٹھ رازویر مز سن اوس سدہ شیت پانچہٹھ عیسوی امہ وقت اوس پرنس اکھ لکٹ مکٹ ریاست پرنس چھ پونچھ ڈسٹرکس ونان امہ ریاستک بادشاہ اوس رستم خان بادشاہن کور امس روحانی بزرگس سٹھا رت استقبال تو بنیو یہند مرید رستم خان بنیو امس فالوور تو کورنس اصل پٹھ ویلکم بابا غلام شاہ بادشاہ پھیر امہ علاقہ چن مختلف جائن اخر وت رتن پور بالس پیٹھ پتہ گئی اکس بالہ ایریا ہس مز یت ناو اس رتن پور بالہ دامنس پیٹھ کوروک ہنا سوتر جائے قیام پتہ وچھک اکی جائے پلین جائے تو بیٹھ اتنی یہ جائے چھ رازویر سری پیٹھ سوتر کلو میٹر تو تھن منڈی پیٹھ پانچ کلو میٹر دور أند پک گن جنگل اس یہ جائے ات أند پک واریا گن گن جنگل دچھن کھوور چھس کل تو آر اپر چھ بیئی کل تو آر تی یعنی آب تس أند پت ات پریت طرف جاناوارن ہند بول بوش کنن گسان اس تہ ات جائے چھ واتان سہ بوزان اتنس جاناوارن ہند بول بوش جاناوار گئی برڈس یعنی برڈسن ہند آواز اتس بوزان ات جائے چھ ونان شاہدرہ شریف اس یہ جائے چھ یتنس ام قیام کور یعنی بیوٹ ات جائے کیا چھ ونان شاہدرہ شریف یتس یہند درگاہ چھ آمت بناونہ یعنی زیارت آئی اتس یہند بناونہ ومید چھم تہہ آسیو ازیک سبق اصل پٹھ سمجھ آمت بہو خدایس سوال اللہ حافظ